اکھ پہلو ووٚن نا مےٚ، غمخوار، شفیق تہٕ رفیق اُمتس سۭتۍ۔ مگر ییٚتہِ چھُ یِہوٚے یوت پہلو یِوان اُجاگر کرنہٕ، وننہٕ۔ مگر یہِ پہلو چھُنہٕ یِوان وننَے، وقال الرسول یا رب ان قومی اتخذوا هذا القرآن مهجورا۔ یِمے غمخوار پیغمبر برحق صلی اللہ علیہ وسلم ما گژھن پگاہ رۄب بچٲیِن بُتھِ پھِرِ اُمتس؟ واریاہن لوٗکن مُسلمانن، یِمو زن قرآن حکیم آسہِ ترٛوومُت، یِمو زن زخمی آسہِ کوٚرمُت کلام اللہ۔ اور مُسلمانو، بہٕ وَنہٕ وۄنۍ جلدی زخمی کرُن کیٛاہ گوٚو۔ پٔرِو ابن کثیر رحمۃ اللہ علیہ، تِم چھِ فرمان زخمی کرُن کیٛاہ گوٚو؟ ترک علمہ و حفظہ۔ گۄڈٕنیُک چیٖز فرمان، ییٚمۍ زن قرآن حکیمُک علم تہٕ حفظ ترک کوٚر، ییٚمۍ نہٕ کلام حکیمٕکۍ احکاماتن ہُنٛد علم ہیوٚچھ کینٛہہ، تٔمۍ کوٚر زخمی کلام اللہ۔ ییٚمۍ نہٕ کلام اللہ واریاہ زیادٕ حفظ کوٚر کینٛہہ، تٔمۍ کوٚر کلام اللہ زخمی۔ أمِس خلاف کرن مقدمہ پیش، سمن کڑن أمِس حضرت محمد عربی صلی اللہ علیہ وسلم۔ مُسلمانو، ییٚمِس خلاف FIR مٲنۍتو تُہۍ، FIR ژٹن نبی رحمت صلی اللہ علیہ وسلم، تِم گژھِ نا کامیاب؟ تِمن میلہِ حوض کوثرٕچ ترٛیش، تِمن بنہِ شافیع محشر نبی رحمت صلی اللہ علیہ وسلم۔ گوٚو مۄکلیو نا، پھسیو انسان۔ توے موٗجوٗب مُسلمانو، کلامِ حکیمس سۭتۍ جُڑِو پنُن پان۔ واللہ العظیم چھُ ساروی کھۄتہٕ بوٚڑ سرمایہِ یِہوٚے۔ نبی رحمت صلی اللہ علیہ وسلمو فرمو، القرآن حجۃ لک او علیک۔ فرمووُکھ، یہِ قرآن حکیم آسہِ چانہِ خٲطرٕ دلیٖل، گوٲہی چٲنِس حقس اندر، اور یہِ قرآن حکیم ہیٚکہِ ٲسِتھ ژےٚ خلاف دلیٖل۔ یا دی چٲنِس فیورس اندر یہِ گوٲہی، رۄب کری رستگار، یا تہِ گژھِ یہِ ژےٚ خلاف اور چون ٹھِکانہٕ آسہِ پتہٕ رۄب کٔرِنم جہنم۔ گوٚو گۄڈٕنیُک چیٖز، ییٚمۍ زن امیُک علم ترک کوٚر اور امیُک حفظ ترک کوٚر، أمۍ تہِ کوٚر کلام اللہ زخمی۔ دوٚیِم چیٖز مُسلمانو، ییٚمۍ زن قرآن حکیم تدبر سان، غور و فکر سان بوٗز نہٕ۔